امام خمینی اوس جوان، یہِ وَنو بہٕ اَتھ پٮ۪ٹھ نا، کِراے پٮ۪ٹھ چھِ أسۍ دیٖنَس پٮ۪ٹھ، یا ہمیشہِ گژھِ اِنسان دیٖندار ییٚمہِ دُنیا منٛز نیرُن۔ امام خمینی اوس جوان تہٕ یہِ گوٚو آیت اللہ نخودکی اصفہانیَس نِش۔ تِمن دۄہن اوس مشہوٗر، اوس نہٕ وُنہِ امام خمینی کینٛہہ، 30 وُہُر جوان۔ دوٚپنَس، آغا، مےٚ چھُ بوٗزمُت ژےٚ چھُے علمِ کیٖمیا، مےٚ تہِ ہیٚچھناو علمِ کیٖمیا۔ علمِ کیٖمیا چھو پَے کیٛاہ گوٚو؟ آ، یعنی تِم ٲسۍ پَتہٕ تَتھ تہِ آسان، اَتھ پٮ۪ٹھ ٲسۍ قٲدِر آسان، تِم ہٮ۪کہٕ ہَن کُنہِ تہِ شِستٕرَس کیٛاہ بَنٲوِتھ؟ سۄن بَنٲوِتھ۔ یا کینٛہہ کَرٕہَن تیُتھ چیٖز، مطلب، کیمِسٹری منٛز چھِ یِم چیٖز آسان۔ بیٚیہِ تَمہِ زمانٕچ سۄ۔ دوٚپنَس، ژےٚ چھُے علمِ کیٖمیا تہٕ مےٚ تہِ ہیٚچھناو علمِ کیٖمیا۔ کیٛاہ ووٚنُس امام خمینی؟ ییٚلہِ آیت اللہ نخودکی اصفہانیَن أمِس بٕتھِس کُن نظر ترٛٲو، امام خمینی سٕنٛدِس رویَس کُن نظر ترٛٲوٕن، دوٚپنَس، آ، ژےٚ دِمَے بہٕ، ژےٚ دِمَے، ژٕ چھُکھ اَتھ لایق، مگر اَکھ وعدٕ چھُے کَرُن، ییٖتِس کالَس زِندٕ چھُکھ، یہِ چھُے نہٕ ژےٚ وَنُن بیٚیہِ کٲنٛسہِ۔ کَرکھٕ یہِ وعدٕ؟ اگر مےٚ وَنہِ کانٛہہ، بہٕ ہاوَے ژےٚ سۄن بَناونٕچ ترکیٖب، پَتہٕ چھِ یہِ اَکھ وعدٕ کَرُن۔ یہِ کُس مُشکِل چھُ یہِ وعدٕ؟ بہٕ دَپَس، آ، بہٕ کَرٕ، کیٛازِ سۄن بَنہِ نا عُمرِ پٮ۪ٹھ مےٚ۔ امام خمینی ووٚنُس، نہ، یہِ وعدٕ کَرَے نہٕ بہٕ کینٛہہ۔ بہٕ کَتہِ دِمَے پنٛنِس ایٖمانَس گارنٹی؟ کُس چھُ وَنان؟ حضرت امام خمینی۔ بہٕ چھُس آز ایٖماندار، کیٛاہ پَتہ پَگاہ روزا نہ روزا۔ نہ، یہِ ہٮ۪کہٕ نہٕ بہٕ گارنٹی دِتھ کینٛہہ۔ ووٚتھ تھوٚد امام خمینی تہٕ درٛاو۔ آیت اللہ نخودکی اصفہانی ووٚنُس، نہ، ژٕ وَل یوٗرۍ، ژٕ وَل یوٗرۍ۔ ژٕ چھُکھ اَمہِ کھۄتہٕ تھاوان بٔڑ چیٖز اَکھ، یعنی ژٕ چھُکھ اَمہِ کھۄتہٕ حق تھاوان۔ یُتُے یوت نہٕ کینٛہہ، بہٕ دِمَے اَمہِ کھۄتہٕ بوٚڑ چیٖز وۄنۍ۔ بہٕ دِمَے کیٖمیا گوٚو کیٛاہ، تَتھ بَناوَکھ سۄنُے یوتَن، سُہ تہِ لَگی دُنیاہسٕے منٛز ضوٚرَتھ۔ بہٕ دِمَے کیٖمیا کھۄتہٕ تھوٚد چیٖز۔ نہ، ژٕ چھُکھ دیانت دار، ژٕ چھُکھ بہتریٖن، بیٚہہ وۄنۍ برونٛہہ کَنہِ۔ بیٚہنووُن حضرت امام راحل امام خمینی پانَس برونٛہہ کَنہِ۔ دوٚپنَس، بہٕ دِمَے ژےٚ سُہ چیٖزا اَکھ یُس کیٖمیا کھۄتہٕ تھوٚد چھُ۔ بہٕ دِمَے سُہ چیٖز اَکھ یُس کیٖمیا کھۄتہٕ کیٛاہ چھُ؟ تھوٚد۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، ییٚلہِ تہِ نٮ۪ماز مِثال پَران آسان، کانٛہہ تہِ وٲجِب نٮ۪ماز، اَتھ وٲجِب نٮ۪مازِ پَتہٕ گژھن پانٛژھ چیٖز ضروٗری کَرٕنۍ۔ اگر ژٕ یِم پانٛژھ چیٖز انجام دِتِتھ، دُنیاہَس منٛز چھُکھ کامیاب، ٲخرتَس منٛز تہِ چھُکھ کامیاب، بنٛد گژھکھ نہٕ رِزقہٕ رٔنٛگۍ زٕہٕنۍ تہِ، یعنی ژےٚ میلی پوٗرٕ بادشاہت دُنیاہَس منٛز تہِ ٲخرتَس منٛز تہِ۔ ؤنِو کم۔ دوٚپنَس، ییٚلہِ تہِ نٮ۪ماز مۄکلاوَکھ، نٮ۪ماز پَتہٕ ٲسۍ زِ پَران تسبیح حضرت فاطمۃ الزہرا۔ ییٚمہِ خٲطرٕ رٮ۪وایتَن منٛز چھُ آمُت وَننہٕ، اگر نٮ۪ماز مۄکلٲوِتھ تسبیح پَرِ نا، وُنہِ آسن نہٕ کھۄرٕ پٮ۪ٹھ کھۄر ڈولمُت، چھُنہ نٮ۪مازِ پَتہٕ أسۍ ڈالان پَتہٕ کھۄر، پَتہٕ بیٚہوان یِتھ پٲٹھۍ یا وغیرہ، تٔتھۍ نٮ۪مازِ ہِنٛدسٕے حالتَس منٛز پَرِ تسبیح۔ 1000 رکعتن ہٕنٛدۍ ثواب چھُ خۄداوندِ کریم عنایت کران۔ یا کُنہِ ساتہٕ چھِ أسۍ وٕچھان، یہِ نٮ۪ماز مۄکلٲو، پَتہٕ چھِ أسۍ باقٕے ذِکِر یا یِم اوراد لاگان پَرٕنۍ یا نوافل لاگان پَرٕنۍ نٮ۪ماز شام پَتَے۔ تسبیح چھِنہٕ پَران کِہیٖنۍ۔ نہ، تیٖژ چھَنہٕ اہمیتھٕے نوافلن۔ منٛزٕ باگ بریکٹس منٛز وَنہٕ بہٕ یہِ کَتھ۔ سُہ اہمیت چھَنہٕ نوافل نٮ۪مازن، یۄس اہمیت چھےٚ کَتھ؟ تسبیح حضرت فاطمۃ سلام اللہ علیہا۔ اَتھ چھِ اہمیت واریاہ زیادٕ۔ بیٚیہِ چھُنہٕ یہِ فقط نٮ۪مازِ پَتہٕ یٲژ یِوان پَرنہٕ۔ مثال، شۄنٛگنہٕ برٛونٛہہ، سفرس نیرنہٕ وِزِ، چھُنہ؟ بیٚیہِ تہِ واریاہن مقاماتن پٮ۪ٹھ تسبیح، یا کُنہِ قبرِ پٮ۪ٹھ گژھِ اِنسان، کٲنٛسہِ اہم روحٲنی شخص سٕنٛزِ قبرِ پٮ۪ٹھ گژھِ، تَتٮ۪ن پَرِ تسبیح حضرت فاطمۃ الزہرا۔ اَتھ چھِ اہمیت واریاہ زیادٕ۔ دَپان چھُ امام خمینیَس، بہٕ دِمَے ژےٚ سُہ کیٖمیا اَکھ، سُہ کیٖمیا یُس ژےٚ دُنیا، کیٖمیا کھۄتہٕ چیٖز دِمَے بہٕ ژےٚ تھوٚد، یُس ژےٚ دُنیاہَس منٛز تہِ لَگی ضوٚرَتھ تہٕ ٲخرتَس منٛز تہِ لَگی ضوٚرَتھ۔ دوٚپنَس، کیٛاہ؟ پرٛٮ۪تھ نٮ۪مازِ پَتہٕ تسبیح حضرت فاطمہ، پرٛٮ۪تھ نٮ۪مازِ پَتہٕ حضرت آیت الکرسی۔ کیٛازِ رٮ۪وایتَن منٛز چھُ، کٕہٕنۍ نفر ہیٚکہِ نہٕ آیت الکرسی ہٕنٛز مُداومت کٔرِتھ، الا کہِ سُہ گژھِ صدیق آسُن۔ صدیقٕے یوت ہیٚکہِ آیت الکرسی پٔرِتھ۔ بیٛاکھ ووٚننَس، آ، بہٕ دِمَے ژےٚ ترٛیٚیِم چیٖز، صلوات ترٛےٚ ٲسۍ زِ پَران پرٛٮ۪تھ نٮ۪مازِ پَتہٕ۔ بیٚیہِ آیت الکرسی، صلوات ترٛےٚ، قل هو اللہ احد ترٛیٚیہِ لَٹہِ، بیٚیہِ ٲسۍ پَران سورہ طلاق چھُ گۄڈٕنِچ ترٛےٚ آیتہٕ، ومن یتق اللہ پٮ۪ٹھ۔ یَتھ مُتعلِق وَننہٕ یِوان چھُ، یُس تہِ یِم سورہ طلاق چھِ یِم ترٛےٚ آیتہٕ پَرِ، سُہ گژھِ نہٕ دُنیاہَس منٛز محتاج زٕہٕنۍ۔ ومن یتق اللہ یجعل لہ مخرجا ویرزقہ من حیث لا یحتسب ومن یتوکل علی اللہ فہو حسبہ ان اللہ بالغ امرہ قد جعل اللہ لکل شیء قدرا۔ یِتھے پٲٹھۍ چھُ تقریباً۔ دیُتنس یہِ، دوٚپنس، امِچ یہِ چیٖز کوٚر مےٚ ژےٚ حوالہٕ، ژٕ گژھکھ نہٕ دُنیاہس منٛز بنٛد زٕہٕنۍ۔ گوٚو۔